بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، چونکہ سون موضوع اوس بابا جتو، یہِ بابا جتو کوٚر اَسہِ آز لیسن گٔے کمپلیٖٹ پرنَس منٛز۔ آز چھِ اَسہِ اَمِکۍ سوالات کَرٕنۍ۔ سٲری بچہِ کٔرِو پنٕنۍ کِتاب، 79 چھُ پیج نمبر۔ بابا جتو کر اوس زامُت؟ بابا جتو کر اوس زامُت؟ جواب، بابا جتو اوس 1721 عیسویس منٛز زامُت۔ بابا جتو اوس 1721 عیسویس منٛز زامُت۔ دوٚیِم سوال، بابا جتو کتھ جایہِ اوس زامُت؟ دَپان تِم کتھ جایہِ منٛز چھِ ٲسمٕتۍ زامٕتۍ؟ بابا جتو اوس جیٚمہِ صوبہٕ کِس گہر گامس منٛز زامُت۔ جواب چھُ، بابا جتو اوس جیٚمہِ صوبہٕ کِس گہر گامس منٛز زامُت۔ ترٛیٚیِم سوال، لۄکچار پٮ۪ٹھ کٕم کٕم رٕژ کامہِ اوس بابا جتو کران؟ دَپان سُہ کر پٮ۪ٹھ اوس رٕژ رٕژ کامہِ کران؟ لۄکچار پٮ۪ٹھ کٕم کٕم کامہِ آسہٕ اوس یہِ رٕژ رٕژ کران؟ جواب، بابا جتو اوس لۄکچار پٮ۪ٹھ نیک کامہِ کران۔ سُہ اوس غریٖبن اَتھٕ روٚٹ کران، فاقہٕ ہتٮ۪ن کھیٛاوان تہٕ چاوان، حلال رِزق کماوان۔ سُہ اوس ظُلمس خلاف لڑان تہٕ زیادٕ وق اوس دَے سٕنٛدِس عبادتس منٛز گُزاران۔ بیٚیہِ وَنو جواب، بابا جتو اوس لۄکچارٕ پٮ۪ٹھ نیک کامہِ کران۔ سُہ اوس غریٖبن اَتھٕ روٚٹ کران، فاقہٕ ہتٮ۪ن کھیٛاوان تہٕ چاوان، حلال رِزق کماوان۔ سُہ اوس ظُلمس خلاف لڑان تہٕ زیادٕ وق اوس دَے سٕنٛدِس عبادتس منٛز گُزاران۔ سوال نمبر 3، بابا جتو کیٛازِ ژوٚل پنُن گام ترٛٲوِتھ؟ جواب، دَپان یہِ کیٛازِ حظ ژوٚل پنُن گام ترٛٲوِتھ؟ جواب، بابا جتوس ٲس پنٕنۍ ماستٕرۍ بٲے سخ ستاوان۔ تِم ٲسۍ تٔمِس رنٛگہٕ رنٛگہٕ ظُلم تہٕ ستم کران۔ سُہ اوس سٮ۪ٹھاہ دِل ملوٗل، ییٚمہِ سۭتۍ روزُن تہِ تَتہِ تہِ۔ ٲخرس کوٚر پنُن گام ترٛاونس پٮ۪ٹھ مجبوٗر۔ بابا جتوس ٲس پنٕنۍ ماستٕرۍ بٲے سخ ستاوان۔ تِم ٲسۍ تٔمِس رنٛگہٕ رنٛگہٕ ظُلم تہٕ ستم کران۔ سُہ اوس سٮ۪ٹھاہ دِل ملوٗل، اَمہِ سۭتۍ روزان تہٕ ٲخرس کوٚر پنُن گام ترٛاونس پٮ۪ٹھ مجبوٗر۔ سوال نمبر 5، بابا جتوَن کِتھ کٔنۍ وۄپدوو بے بوے زٔمیٖنَس گُتُل فصل؟ جواب، پنٕنۍ سخت محنت تہٕ یارن دوستن ہٕنٛدِ مدتہٕ ماتا ویشنا دیوی ہٕنٛدِ آشیٖرواد سۭتۍ وۄپداو بابا جتوَس بے بوے زٔمیٖنَس گُتُل فصل۔ سوال نمبر 5، بیٚیہِ وَنو، پننہِ سخت محنتہٕ، یارن دوستن ہٕنٛدِ مدتہٕ تہٕ ماتا ویشنا دیوی ہٕنٛدِ آشیٖرواد سۭتۍ وۄپدوو بابا جتوَن بے بوے زٔمیٖنَس گُتُل فصل۔ سوال نمبر 6، بابا جتوَن کیٛازِ دیُت پنُن زُو؟ بابا جتوَن کیٛازِ دیُت پنُن زُو؟ جواب، بابا جتوَس تُج مُظٲلمو کرٛچھن ہُنٛد حق ژھانٛڈنہٕ خٲطرٕ ظُلم حٲکمن خلاف آواز، ییٚمہِ سۭتۍ تس پنُن زُو ژھیپہِ پیوٚو دیُن۔ بابا جتوَس تُج مظلوٗمو گرٕ نِش ہُنٛد حق ژھارنہٕ خٲطرٕ ظُلم حٲکمن خلاف آواز، ییٚمہِ سۭتۍ تس پنُن زُو ژھیپہِ پیوٚو دیُن۔